السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بہٕ حظ چھُس میٖر لطیٖف۔ آز چھِ أسۍ بیٚیہِ آمٕتۍ تٔتھۍ گوجہِ تھٔج اَندَر، یۄس خان صٲبٕنۍ بلاکَس منٛز چھِ اَکھ گام اَکھ یِوان، ڈسٹرکٹ بڈگام۔ یِم اَسہِ پٔتمہِ لَٹہِ زٕ سٹوری دِژمَژ چھےٚ، یہِ سٹوری چھِ تِہِنٛدِ نِش تھوڑا ڈِفرنٹ، سَنٕنۍ لایق سٹوری۔ بشیٖر احمد خان، یُس زَن پٔتمیو 2 ؤریو پٮ۪ٹھ، مطلب، زیرِ علاج چھُ اوسمُت، تَمہِ پَتہٕ چھِ أمِس چھُ زنٛگہِ اوسمُت تھوڑا اِنفیکشن، تَمہِ پَتہٕ چھِ ڈاکٹرو أمِس زنٛگ کَٹ کٔرمٕژ۔ تُہۍ یِیِو، أسۍ وٕچھو بشیٖر صٲبَس نِش، مِلو أسۍ تٔمِس سۭتۍ، کَرو کَتھ۔ بشیٖر صٲبَس وَنو، ژےٚ کوٗتاہ کال گٔے بٮ۪مار، ژےٚ کیٛاہ دٔلیٖل گٔے، ژےٚ سۭتۍ کُس اِنسِڈنٹ سَپدیو، ژےٚ کِتھ کٔنۍ ژٔٹ ہا یہِ زنٛگ، مطلب، مین وجہ چھُ کیٛاہ؟ ناظریٖن، بشیٖر احمد خان صٲبٕنۍ کَتھ ٲسۍ أسۍ کَران۔ بشیٖر احمد خان صٲب چھِ اَسہِ برونٛٹھ کَنہِ وٕنکیٚنَس۔ اللہ تعالیٰ ہَن چھِ یِمَن پٮ۪ٹھ ساروی کھۄتہٕ بٔڑ آزمٲیِش ترٛٲومٕژ۔ اللہ تعالیٰ بچٲیِن یِژھو آزمٲیشو نِش۔ أسۍ کَرو بشیٖر احمد صٲبَس سۭتۍ کَتھ۔ بشیٖر صٲب، ژےٚ کوٗتاہ حظ ٹایم گٔے، مطلب، علاجَس؟ ژےٚ کوٗتاہ ٹایم گٔے یہِ اَتھ زنٛگہِ یہِ پرٛابلِم؟ کوٗتاہ ٹایم لوٚگُے ژےٚ دَواہَس؟ مطلب، کَپٲرۍ کَپٲرۍ پھیوٗرُکھ ژٕ، کَمَن ہسپتالَن ووتُکھ ژٕ یہِ، مطلب، دَوا اَننہٕ خٲطرٕ؟ کیٛاہ کیٛاہ پیوٚوُے ژےٚ کَرُن؟ ایٹ لاسٹ کیٛاہ واقعہ سَپدیو ژےٚ سۭتۍ؟ جناب، یُتھُے بہٕ بٮ۪مار گوس نہ حظ، مےٚ حظ اوس زنٛگہِ تکلیٖف حظ۔ مےٚ حظ کھیوٚ 3 ؤرۍ حظ کھیوٚ مےٚ دوا، 3 ؤرۍ حظ گوٚو بہٕ تمام ہسپتالن حظ۔ دِتُکھ حظ دوا، پتہٕ حظ کوٚر مےٚ زٔمیٖن ومیٖن حظ۔ بہٕ حظ گوٚوُس پتہٕ خٲلی حظ۔ پتہٕ نہٕ گٔے نہٕ فرق حظ کِہیٖنۍ حظ۔ بہٕ حظ گوٚوُس پتہٕ ہسپتالس منٛز، تِمو حظ ژٔٹ مےٚ زنٛگ حظ۔ بہٕ حظ گوٚوُس خٲلی حظ۔ مگر مےٚ نہ حظ چھُنہٕ کانٛہہ سہارٕ حظ۔ ٹوٹل زٔمیٖن تہِ حظ کٕنُم، تمام حظ کٕنُم، مگر سہارا روٗد نہٕ حظ کٕہٕنۍ۔ مہربٲنی، بہٕ چھُس گُزٲرِش کران، تُہۍ اگر مےٚ مدد کٔرِو، اکاوُنٹ میون نمبر نِیِو، مہربٲنی، مہربٲنی کٔرِتھ۔ جناب، مےٚ حظ چھُ یِہوٚے اکھ کمرٕ حظ، یِہوٚے اکھ کمرٕ بنوو مےٚ بلاک والیو حظ۔ تِمو حظ دیُت گۄڈٕ چَک حظ 50,000 حظ۔ پتہٕ دوٚپُکھ تُہۍ، مےٚ حظ بنوو، مےٚ حظ کھول قرض حظ بیٚیِس تہِ أکِس نِش تہِ حظ۔ تِم حظ چھِم قرض منٛگان، دوٚپ تِم حظ چھِ مےٚ یِوان، تُہۍ حظ دِیِو مےٚ قرض۔ بلاک وٲلۍ حظ آے نہٕ پتہٕ مےٚ نزدیٖک حظ کِہیٖنۍ حظ۔ بہٕ حظ گوٚو تِمن نِش واریاہن پھِرِ حظ، دوٚپُکھ آز حظ پگاہ، مگر دِتُکھ نہٕ حظ کِہیٖنۍ حظ۔ أمِس نہ حظ چھُنہٕ بشیٖر صٲبَس مکان کِہیٖنۍ، ییٚتہِ چھُنہٕ، مطلب، اِنسان بِہُن لایق وٕنکیٚس کِہیٖنۍ، کیٛازِکہِ ییٚتہِ چھُ آب، ییٚتہِ چھِ باقٕے باقٕے چیٖز۔ وۄنۍ بشیٖر صٲب چھُ اَسہِ تھوٚومُت بیٚکِس جایہِ، وٕنکیٚس اوٚن اَسہِ یہِ یور اَمہِ موٗجوٗب کہِ أسۍ تُلو ییٚتنَسٕے یہِ ویٖڈیوگراف، یُس أمۍ بشیٖر صٲبَس پَنُن گَرٕ چھُ، ییٚتنَسٕے بَناوو أسۍ یہِ ویٖڈیو۔ أمِس حظ چھِ بشیٖر صٲبَس یہِ موج حظ، بیٚیہِ چھِ أمِس وایِف، یہِ چھےٚ نیٚبرِم حظ أمِس خانٛداری۔ بہٕ چھُس کران گُزٲرِش سارنٕے کہِ یِمن کُن تھٲیِو تُہۍ نظر، أمۍ سٕنٛز موج، أمۍ سٕنٛز خانٛداری تھٲیِو مَدِ نظرِ مہربٲنی کٔرِتھ۔ بیٚیہِ تھٲیِو بشیٖر صٲبُن یہِ واقعہ تہِ، یُس یہِ أمِس سۭتۍ یہِ اِنسِڈنٹ گوٚمُت چھُ، حٲدثہٕ سپدیومُت چھُ، یہِ تہِ تھٲیِو تُہۍ مَدِ نظرِ مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ أتھۍ مَدِ نظرِ تھٲوِتھ کٔرۍزیو أمۍ سٕنٛدِس اٮ۪کاوُنٛٹَس منٛز یہِ تۄہہِ، مطلب، اللہ تعالیٰ ہَن توفیٖق آسہِ نہٕ دیُتمُت، تہِ کٔرِو تُہۍ یَتھ اٮ۪کاوُنٛٹَس منٛز ڈونیٹ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ بیٚیہِ چھُس بہٕ کران گُزٲرِش کہِ ییٚتہِ نَس چھُنہٕ بشیٖر صٲب روزُن لایق کِہیٖنۍ، کیٛازِکہِ اَسہِ چھُ یہِ تھوٚمُت بیٚکِس جایہِ اَمہِ موٗجوٗب، أمِس ییٚتہِ تۭر چھِ ییٚتہِ آسان، ییٚتہِ چھُ روٗد وَسان، اگر معموٗلی موسم گژھِ خراب، ییٚتہِ چھُ، مطلب، روٗد وَسان، بٲرِش چھِ اَژان اَندَر، تَمہِ کہِ وجہ سۭتۍ چھُ اَسہِ یہِ تھوٚومُت بیٚنہِ ہِنٛدِ، یۄس أمِس یہِ بیٚنہِ چھےٚ، یِہِنٛدِ چھُ اَسہِ یہِ تھوٚومُت۔ یہِ چھِ آسان، یِم چھِ أمِس خدمت کران تَتہِ، أمِس چھِ تَتہِ اَصٕل پٲٹھۍ آرام واتان، باقٕے چیٖز۔ مہربٲنی کٔرِتھ بہٕ چھُس کران گُزٲرِش کہِ کۭتِس کالَس روزِ بشیٖر صٲب بیٚنہِ ہِنٛدِ گرِ پَتہٕ، کۭتِس کالَس روزِ یہِ پنٛنِس بیمَس نِش، پنٛنٮ۪ن تِمَن بٮ۪نہٕ تھٔرَن بٮ۪نزَن نِش۔ ایٹ لاسٹ چھُ أمِس واتُن ییٚتھۍ پنٛنِس گرَس منٛز، مگر ییٚمہِ ساتہٕ ییٚتہِ بِہُن لایق کم سے کم آسہِ۔ بہٕ چھُس تۄہہِ کران گُزٲرِش کہِ یہِ چھُنہٕ اَسہِ بناوُن کینٛہہ، یہِ چھُنہٕ سانٮ۪ن گامہٕ والٮ۪ن بناوُن کینٛہہ، یہِ چھُنہٕ گورمٮ۪نٛٹَس بناوُن أمِس خٲطرٕ کینٛہہ، نہ ہیٚکہِ أمِس خٲطرٕ کینٛہہ کٔرِتھ۔ ییٚلہِ کٔرِو، تیٚلہِ کٔرِو تُہی أمۍ سٕنٛدِ خٲطرٕ۔ بیٚیہِ تہِ چھُس بہٕ کران گُزٲرِش تمامن باین، بُزرگن، دوستن، بیٚنٮ۪ن، یُس تہِ یہِ ویٖڈیو وٕچھِ، یُس تہِ یہِ ویٖڈیو وٕچھِ، زیادٕ سے زیادٕ کرِ شِیر، زیادٕ سے زیادٕ واتناوِ باقین تام، کیازِکہِ بشیٖر صٲبس میلیو واریاہ زیادٕ ہیلپ میلہِ ہا أمِس تُہُنٛد ویٖڈیو شِیر کرنہٕ سۭتۍ۔ جناب، سٲنۍ گُزٲرِش چھِ، أمِس گوٚو واریاہ کال گوٚو أمِس بٮ۪مار، یہِ کینٛژھا أمِس اوس زٔمیٖن کنال کھنٛڈ، سُہ مۄکلیو اَتھ دَوہَس کٕنِتھ۔ اہن حظ۔ اَمہِ پَتہٕ روٗد نہٕ أمِس جناب کِہیٖنۍ۔ اہن حظ۔ زنٛگہِ زیٹھیو دود، تمام ہسپتالَن پھیوٗر تمام، تہٕ ٲخیٖرَس پٮ۪ٹھ تہٕ کوٚرُکھ أمِس، ژٔٹٕکھ أمِس زنٛگ۔ اہن حظ۔ جناب، أمِس چھُ نہ پٮ۪ٹھٕ کینٛہہ تہٕ نہ چھُ أمِس تَل بِچارَس کینٛہہ۔ یہِ شٮ۪ڈ وَنیو أمِس بلاک والیو، یہِ کَریو أمِس ییٚتہِ اَسہِ، مطلب، ییٚتنَس گامہٕ والیو کہِ أمِس دِیِو سا شٮ۪ڈ۔ سۄ چھِ حظ پَرُس پرٛٲرِس دِژمٕژ چَک اَکھ، اَمہِ پَتہٕ آس نہٕ بلاک وول کٕہٕنۍ، ٹوٹلی نہٕ کِہیٖنۍ۔ توٚتام ٲسِس دھمکاوان پُلیٖسَس، ییٚتہِ نیٛاووتھ، اگر نہٕ بَناوُکھ، ہُہ کَرَکھ، یہِ کَرَکھ۔ اَمہِ پَتہٕ چھِس دَپان، آن لاین چھُنہٕ ییٚتہِ کِہیٖنۍ۔ کوٚرُکھ قرضہٕ، کھوٚت أمِس لُکَن ہُنٛد، مِثال، مطلب، 50 ساسَن بَنے نہٕ یہِ کینٛہہ۔ أمِس کھوٚت لُکَن ہُنٛد قرضہٕ، تِمو تہٕ پَتہٕ گوٚو تَتھ قرضَس اوترٕ پٮ۪ٹھ رَژھِ ہنا ژھۄپہٕ، ییٚلہِ أمِس زنٛگ ژٔٹٕکھ، قرض دار بیٖٹھۍ تھوڑا بہت ژھۄپہٕ کٔرِتھ۔ أمِس نہ حظ چھُنہٕ ٹوٹلی کِہیٖنۍ، خٲلی چھِ أمِس زَنانہٕ، یہِ چھےٚ پردیسی، یہِ چھِ نیٚبرِم۔ تہٕ بس حظ، یُتُے چھُ مسلہٕ أمِس۔ لُکن کیٛاہ چھِ تُہٕنٛز گُزٲرِش، کیٛاہ چھِ؟ لُکن چھِ أسۍ کران کہِ گُزٲرِش کہِ یَس اللہ تعالیٰ توفیٖق دِیہِ، خاص کر زیادٕ سے زیادٕ أمِس کٔرِو مدد۔ ناظریٖن، تۄہہِ ساروی وٕچھِو کہِ کُس منظر چھُ ییٚتہِ۔ بشیٖر صٲب، یُس اکھ 38 وُہُر نوجوان چھُ، اکھ زنٛگ ژٔٹِتھ بسترس اندر، ییٚمِس تُہنٛدِ ہیلپٕچ واریاہ ضروٗرت چھےٚ، انتہٲیی ضروٗرت چھےٚ تُہنٛدِ ہیلپٕچ۔ أمِس چھِ گرِکۍ حالات تہِ واریاہ نوزُک، مکانٕچ کنڈِشن چھِ واریاہ خراب۔ بشیٖر صٲب چھُ پانہٕ دَرِ بستر، ویٖکلی چھِ أمِس ٹریٖٹمنٹس پونٛسہٕ لگان، تِم تہِ چھِنہٕ ایویلیبل کِہیٖنۍ۔ بشیٖر صٲب یُس نہٕ زن موٚزوٗرۍ تہِ ہیٚکہِ وۄنۍ کٔرِتھ کِہیٖنۍ۔ مےٚ چھِ اُمید کہِ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ کٔرِو تُہۍ سٲری بشیٖر صٲبنِس اکاونٹَس منٛز ڈونیٹ، کیٛازِکہِ بشیٖر صٲب ہیٚکہِ نہٕ وۄنۍ موٚزوٗرۍ تہِ کٔرِتھ کِہیٖنۍ، بشیٖر صٲب ہیٚکہِ نہٕ کانٛہہ موٗمٮ۪نٛٹے کٔرِتھ، یوٗت کال نہٕ أمِس پلاسٹک سرجری گژھِ۔ پلاسٹک سرجری خٲطرٕ چھِ أمِس واریاہَن پونٛسَن ہٕنٛز ضروٗرت۔ تۄہہِ سارنٕے چھِ پَتہ کہِ پلاسٹک سرجری کۭتیٛاہ پونٛسہٕ لَگَن، یا اَمہِ پَتہٕ بشیٖر صٲبنِس مکانَس کۭتیٛاہ پونٛسہٕ لَگَن، بشیٖر صٲب کِتھ کٔنۍ ہیٚکہِ پننہِ جایہِ سیٹل گٔژھِتھ۔ تۄہہِ سارنٕے چھِ گُزٲرِش یِوان کرنہٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ، واریاہ ہیلپٕچ، انتہٲیی ہیلپٕچ ضروٗرت چھِ أمِس تُہنٛز۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍزیو أمِس پَنُن کیٛاہ آسیو اللہ تعالیٰ ہن توفیٖق دیُتمُت، سُہ کٔرۍزیو أمۍ سٕنٛدِس اکاونٹَس منٛز ڈونیٹ، تاکہِ اللہ تعالیٰ بچایہِ اَسہِ سارنٕے یِژھو آزمٲیشو نِش۔ باقٕے السلام علیکم۔